پیارے بچو، السلام علیکم۔ آج ہم چوتھی جماعت کی کشمیری کتاب سے سبق جو کہ ہم نے پڑھا ہے گھر، اس کا اگلا حصہ پڑھیں گے۔ تو بچو، جو پہلا حصہ ہم نے پڑھا، اس میں ہم نے پڑھا کہ انسان کا گھر کیسا ہوتا ہے، اس میں کیا ہوتا ہے، کس قسم کا ہوتا ہے۔ تو آج ہم پڑھیں گے، اور پڑھا تھا ہم نے جو پرندے ہوتے ہیں، ان کا گھر کیسا ہوتا ہے، اسے کیا کہتے ہیں، وہ کہاں پہ ہوتا ہے۔ تو آج پڑھیں گے اب ہم باقی جو جانور ہیں، ان کے بارے میں۔ تو بچو، أزیُک سبق چھُ سون، یہِ چھُ وَنان کہِ شال، سٕہہ تہٕ ہاپُت چھِ وَنَن منٛز گۄپھن أنٛدٕر روزان۔ یِمنٕے گۄپھن منٛز چھِ بَچَن تہِ رَچھان۔ یِمَے گۄپھ چھِ یِہِنٛدۍ گَرٕ۔ رے، گگُر تہٕ نوٗل چھِ وٲجَن منٛز روزان۔ تِم چھِ پنٕنۍ باپتھ زٔمیٖنَس منٛز وٲج کھنان۔ ونٛدٕ باپتھ چھِ یِمَن وٲجَن منٛز خوراک تہِ سۄمبرٲوِتھ تھاوان۔ گُرۍ چھِ روزان طبیلَس منٛز تہٕ گُپن چھِ روزان گانَس منٛز۔ کۄکٕر تہٕ بطخ چھِ مَرٮ۪ن منٛز روزان۔ پَنُن گَرٕ تہٕ اَمیُک اوٚنٛد پوٚکھ گژھِ صاف تھاوُن۔ سارے زُو زٲژ چھِ پنٛنہِ پنٛنہِ گَرٕ صاف تھاوان۔ تہٕ بچو، أسۍ پَرو بیٚیہِ اَکہِ پھِرِ یہِ۔ شال، سٕہہ تہٕ ہاپُت۔ یہِ چھُ تۄہہِ وٕچھمُت، شال کَتہِ چھِ آسان؟ سُہ چھُ آسان جنٛگلَس منٛز۔ سٕہہ تہِ چھُ آسان جنٛگلَس منٛز، ہاپُت تہِ چھُ آسان جنٛگلَس منٛز۔ یِمنٕے چھِ وَنہٕ، وَنہٕ گوٚو جنٛگل۔ شال، سٕہہ تہٕ ہاپُت چھِ وَنَن منٛز گۄپھن اَندَر روزان۔ یعنی تَتہِ چھِ آسان کینٛہہ بٔڑۍ بٔڑۍ کَنہِ، بَجہِ بَجہِ کَنہِ چھِ آسان، تِمَن تَل چھِ آسان گۄپھ بَنایمژٕ، تِمَن گۄپھن منٛز چھِ یِم بیٚہوان۔ تہٕ یِمنٕے گۄپھن منٛز چھِ بَچَن تہِ رَچھان۔ بَچہِ تہِ چھِ آسان یِمنٕے گۄپھن منٛز۔ یِمَے گۄپھ چھِ یِہِنٛدۍ گَرٕ۔ یِہِنٛدۍ گَرٕ چھِ آسان یِمَے گۄپھ۔ تہٕ یُس چھُ یہِ رے، رے چھُو وٕچھمُت؟ رے کَتھ چھِ وَنان؟ یَتھ اُردو پٲٹھۍ چیونٹی چھِ وَنان۔ گگُر، گگُر کیٛاہ گوٚو؟ گگُر چھِ وَنان چوہا۔ تہٕ نوٗل، اسے بھی نول کہتے ہیں، نوٗل۔ یہِ رے، گگُر تہٕ نوٗل چھِ وٲجَن منٛز روزان۔ یعنی یِمو چھِ آسان کھٔنِتھ زٔمیٖنَس منٛز بَنایمَژٕ واجہِ، تِمنٕے وٲجَن منٛز چھِ یِم روزان۔ تِم چھِ پنٛنہِ باپَتھ زٔمیٖنَس منٛز وٲج کھَنان۔ یعنی یِم چھِ پانَے کھَنان، یِمَن چھِنہٕ آسان بَنٲیِتھ اورَے کِہیٖنۍ، یِم چھِ کھَنان، کھٔنِتھ چھِ بَناوان۔ وَنٛدٕ باپَتھ چھِ یِمَن وٲجَن منٛز خوراک تہِ سۄمبرٲوِتھ تھاوان۔ یعنی یِم چھِ پَنُن یُس پنٛنہِ کھٮ۪نہٕ خٲطرٕ چیٖز چھِ آسان، یِم چھِ وَنٛدَس منٛز چھِنہٕ یِم نٮ۪بَر نیران کِہیٖنۍ، وَنٛدَس منٛز چھِ یِم زٔمیٖنَس تَل آسان، گۄپھَن منٛز، یِمَن واجَن منٛز۔ تہٕ واجَن منٛز چھِ یِم تھاوان سۄمبرٲوِتھ۔ آز کَل، مطلب، آز یُس بہار آو وۄنۍ آز، یِم سۄمبراوَن سورُے نیٚبرٕ پٮ۪ٹھ نِن، تھاوَن تِمَن واجَن منٛز۔ تہٕ تِمنٕے واجَن منٛز چھِ پَتہٕ یِم وَنٛدَس بیٚہوان۔ گُر چھِ روزان طبیلَس منٛز۔ یۄس جایہِ گُر چھِ روزان، تَتھ چھِ وَنان طبیلہٕ۔ کیٛاہ چھِ وَنان؟ طبیلہٕ۔ تہٕ گُپَن چھِ روزان گانَس منٛز۔ گُپَن یِم أسۍ، گاو چھِ آسان، داند چھِ آسان یا کٔٹ چھِ آسان یا کانٛہہ چیٖز، یِم سٲری چھِ روزان کَتھ منٛز؟ گانَس منٛز۔ یِمَن خٲطرٕ چھِ آسان گان تھٲومٕتۍ بَنٲیِتھ۔ یَتھ جایہِ گُر چھِ روزان، تَتھ چھِ وَنان طبیلہٕ۔ یَتھ ہُم باقی جانوَر، گاو وغٲرٕ چھِ روزان، تِمَن چھِ وَنان گان۔ تہٕ گُر چھِ روزان طبیلَس منٛز تہٕ گُپَن چھِ روزان گانَس منٛز۔ کۄکٕر تہٕ بطخ چھِ مَرٮ۪ن منٛز روزان۔ یِمَن خٲطرٕ چھِ آسان بَنٲومٕژ جاے، تَتھ چھِ وَنان موٚر۔ کیٛاہ چھِ وَنان؟ موٚر۔ تہٕ مَرٮ۪ن گوٚو تَمیُک جمع۔ کۄکٕر تہٕ بطخ چھِ مَرٮ۪ن منٛز روزان۔ پَنُن گَرٕ تہٕ اَمیُک اوٚنٛد پوٚکھ گژھِ صاف تھاوُن۔ سارے زُو زٲژ چھِ پنٛنہِ پنٛنہِ گَرٕ صاف تھاوان، پَنٕنۍ پَنٕنۍ گَرٕ صاف تھاوان۔ زُو زٲژ یِم چھِ، تِم چھِ پَنٕنۍ پَنٕنۍ گَرٕ تھاوان صاف۔ تہٕ تۄہہِ آسیو وٕچھمٕژ کٔٹ ییٚلہِ بیٚہوان چھِ پَتھَر، سُہ چھِ پنٛنیو کھۄرو سۭتۍ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کَران تہٕ پَتہٕ چھِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھِ کَران تَتھ جایہِ، چھِ کَران صاف پَتہٕ۔ اَدٕ چھِ بیٚہوان پَتھر۔ یِتھے پٲٹھۍ چھِ پرٛٮ۪تھ چیٖز پَنُن پَنُن یُس جاے چھِ آسان، سُہ چھِ تھاوان صاف۔ تہٕ اَسہِ تہِ پَزِ پَنُن گَرٕ بیٚیہِ اوٚنٛد پوٚک تھاوُن صاف۔ تہٕ بَچو، آز گوٚو یُتُے، تہٕ پَگاہ اِنشاء اللہ کَرو اَمیُک سوال أسۍ۔ تہٕ شُکریہ۔